اَسَلامُ علیکُم وَرحمتُہ اللہِ وَبَرَکاتُہُ اُمید چھُ تُہۍ ٲسِو اَصٕل پٲٹھۍ تُہۍ ٲسِو ٹھیٖک پٲٹھۍ تۄہہِ آسیو کیپشَن وٕچھمُت تھَمنِل تہِ آسیو تۄہہِ وٕچھمُت یہِ ویٖڈیو کَتھ مُتعلِق چھُ اَسہِ أزیُک یہِ ویٖڈیو چھُ ایسِڈ رِفلٮ۪کٕس چھُ کیٛاہ یہِ ایسِڈ رِفلٮ۪کٕس ڈِزیٖز کیٛازِ چھُنہٕ مےٚ یہِ ٹاپِک کیٛازِکہِ آز چھُ واریاہَن پیشَنٹ منٛز یِوان یہِ لَبنہٕ اگر أسۍ ہِندُستانچی کَتھ کَرو لگ بگ چھُ أکِس ؤریَس 10 مِلیَن کھۄتہٕ زیادٕ پیٖپٕل یعنی کہِ 10 مِلیَن کھۄتہٕ زیادٕ لُکھ گژھان اَتھ منٛز مُبتلا اَتھ ڈِزیٖز منٛز ایسِڈ رِفلٮ۪کٕس ڈِزیٖز ایسِڈ رِفلٮ۪کٕس ڈِزیٖز چھُ اَکھ یہِ چھُ اَکھ میٛادٕچ پرٛابلِم أتھۍ پٮ۪ٹھ کَرو أسۍ کَتھ تہٕ ویٖڈیو سٹاٹ کَرنہٕ برٛونٛہہ وَنو بہٕ تۄہہِ اگر یہِ سون ویٖڈیو یوٗٹیوٗب چَنلہِ پٮ۪ٹھ چھُ وٕچھان تیٚلہِ کٔرِو چَنَل ضروٗر سَبسکرایب یا اگر تُہۍ سٲنِس پیجَس پٮ۪ٹھ چھُو وٕچھان فیس بُک پیجَس پٮ۪ٹھ تیٚلہِ کٔرِو ضروٗر فالو یہِ پیج تہٕ پَنُن ویٖڈیو کَرو سٹاٹ گۄڈنٮ۪تھٕے وَنو تۄہہِ ایسِڈ رِفلٮ۪کٕس ڈِزیٖز چھےٚ کیٛاہ ایسِڈ رِفلٮ۪کٕس ڈِزیٖز چھُ یہِ چھُ اَکھ کرٛانِک ڈِزیٖز یعنی یہِ چھِ اَکھ خطرناک ڈِزیٖز ییٚمہِ ساتہٕ سون سٹامَک ایسِڈ چھُ یا بایِل أسۍ وَنو أسۍ یہِ چھُ فٕلو کَران ہیوٚر کُن یعنی کہِ یہِ چھُ فٕلو لَمان ہیوٚر کُن ایسِڈ چھُ لَمان ہیوٚر کُن فُٹ پایپہِ کُن یہِ چھُ سٲنۍ فُٹ پایپہِ لاینِنٛگ کَران اِرِٹیٹ یعنی کہِ اَمہِ سۭتۍ چھِ گژھان پرٛابلِم واریاہ زیادٕ تَمہِ سۭتۍ چھِ واریاہ زیادٕ مَسلہٕ گژھان تَمہِ سۭتۍ چھُ گژھان مطلب ہاٹ بٔرٕن چھُ گژھان تَمہِ سۭتۍ مطلب دِل باسان مطلب باسان میٛادٕ دَزان ہیوٗ یا چٮ۪سٹ پین چھُ ہٮ۪کان تَمہِ سۭتۍ گٔژھِتھ کٲشِر پٲٹھۍ چھِ أسۍ کُنہِ ساتہٕ چھِ أسۍ وَنان اَسہِ حظ چھِ مطلب میٛادَس یَپٲرۍ چھُ لَگان مےٚ کہِ ہاٹہٕ کِنۍ چھِ ہاوان اَسہِ چھِ مطلب پرٛابلِم دَگ چھِ یَتھ مگر سُہ چھُنہٕ آسان سُہ ہاٹُک مَسلہٕ کیٚنٛہہ سُہ چھُ آسان یعنی کہِ گیسٕز گژھان یا ایسِڈ گژھان ڈاکَر کھَسان تَمہِ سۭتۍ یا چھِ باقٕے چیٖز تہِ اَمہِ سۭتۍ ہٮ۪کان گٔژھِتھ اَسہِ اَمہِ ایسِڈ رِفلٮ۪کٕس ڈِزیٖز سۭتۍ تہٕ أسۍ اگر وَنو اَتھ چھُ بیٛاکھ اَکھ ناو GERD یعنی گیسٹرو ایسوفیکل رِفلٮ۪کٕس ڈِزیٖز چھِ اَتھ چھِ وَنان تہٕ کامَن کاز کیٛاہ چھُ اَتھ أسۍ وَنو مین کاز چھُ کیٛاہ اَتھ مین کاز چھُ اَتھ گۄڈنٮ۪تھٕے یُس أسۍ ہاے فُڈ چھِ کھٮ۪وان یُس أسۍ مطلب یَتھ منٛز ہاے فیٹ آسہِ تہٕ تَمہِ سۭتۍ چھُ ہٮ۪کان یہِ گٔژھِتھ یا أسۍ زیادٕ مطلب سِٹرَس فرٛوٗٹٕس چھِ أسۍ کھٮ۪وان یعنی کہِ یِم ژۄکہٕ یِم فرٛوٗٹ چھِ آسان تَمہِ سۭتۍ چھُ ہٮ۪کان یہِ گٔژھِتھ ٹَمیٹوز یعنی کہِ ٹَماٹرو سۭتۍ چھِ ہٮ۪کان گٔژھِتھ گَنٛڈو سۭتۍ چھِ ہٮ۪کان یہِ گٔژھِتھ کافی سۭتۍ ہٮ۪کان گٔژھِتھ چاکلیٹ سۭتۍ ہٮ۪کان گٔژھِتھ یا سٕپایسی فُڈ یِم چھِ آسان یعنی کہِ یِم مَصالہٕ أسۍ زیادٕ سِنِس ترٛاوان تَمہِ سۭتۍ ہٮ۪کان گٔژھِتھ یا یعنی کہِ أسۍ چھِ ووٚن تہِ گۄڈنٮ۪تھٕے أسۍ چھِ واریاہ زیادٕ کَم شۄنٛگان تۄہہِ ووٚنوٗ مےٚ یوٗتاہ اَسہِ مطلب شۄنٛگُن چھُ 8 گَنٹہٕ تیوٗتاہ چھُنہٕ أسۍ نیٚنٛدٕر کَران کیٚنٛہہ تَمہِ سۭتۍ چھِ ہٮ۪کان یہِ گٔژھِتھ یعنی کہِ کَم شۄنٛگنہٕ سۭتۍ یا سون یُس لایف سٹایل چھُ سُہ چھُ مطلب اَسہِ ویٹ ییٚمِس گین آسہِ تٔمِس منٛز چھُ ہٮ۪کان گٔژھِتھ سموکِنٛگ یُس آسہِ کَران تٔمِس منٛز چھُ ہٮ۪کان گٔژھِتھ یا واریاہ زیادٕ چھِ باقٕے چیٖز تہِ پرٛابلِم ییٚمہِ سۭتۍ ایسِڈ رِفلٮ۪کٕس ڈِزیٖز ہٮ۪کان چھِ گٔژھِتھ اَمہِ پَتہٕ وَنو بہٕ تۄہہِ کیٚنٛہہ سِمٹَمٕز یہِ تۄہہِ باسیو کہِ ایسِڈ رِفلٮ۪کسٕے چھُ اَسہِ مطلب میٛادسٕے پرٛابلِم چھُ اَسہِ گۄڈنٮ۪تھٕے وَنو بہٕ تۄہہِ یِم ووٚنو مےٚ تۄہہِ ہاٹ بٔرٕن یعنی کہِ دِل باسان دَزان ہیوٗ مطلب میٛادٕ دِل یہِ سورُے یہِ چھُ باسان دَزان ہیوٗ یہِ چھُ گۄڈنِچ دوٚیِم کیٛاہ چھُ گژھان اَتھ پین چٮ۪سٹ پین چھِ آسان یعنی کہِ یَپٲرۍ ترٛوٚنٛگ ہی لَگان یَپٲرۍ پین آسان سُہ خۄدا نخواستہ باسان پَتہٕ ہاٹسٕے منٛز چھِ کیٚنٛہہ پرٛابلِم مگر سُہ چھُ آسان یِہوٚے ایسِڈ رِفلٮ۪کٕس پرٛابلِم آسان أکِس اِنسانَس منٛز تہٕ ترٛیٚیِم کیٛاہ چھُ آسان واٹَر برٛیش کیٛاہ گوٚو مطلب ییٚمہِ ساتہٕ سٲنِس مطلب ٲسَس منٛز زیادٕ سِلایوا بَنیو یُس زیادٕ اٮ۪کسٮ۪سِو سِلایوا بَنیو سُہ چھُ مِلان أتھۍ سُہ چھُ مِکٕس گژھان یعنی کہِ أتھۍ ایسِڈَس سۭتۍ یعنی کہِ سٕٹرامَک ایسِڈَس سۭتۍ سُہ چھُ کھالان پَتہٕ یُس ایسِڈ رِفلٮ۪کٕس سورُے واپَس سُہ چھُ نیران پَتہٕ تھرٛاٹ کِنۍ یعنی کہِ تۄہہِ چھُو باسان ژۄکٮ۪ر گرٛٮ۪کھ ییٚلہِ کھٔژ تٔتھۍ چھِ وَنان واٹَر برٛیش ژۄکٮ۪ر گرٛٮ۪کھ ییٚلہِ کھَسان چھِ تَمہِ سۭتۍ چھُ ہٮ۪کان مطلب تَمہِ یہِ سِمٹَم چھُ تَتھ بیٛاکھ چھُ اَتھ ٹرٛبٕل سُویلِنٛگ کیٛاہ گٔے یعنی کہِ یُس سُویلِنٛگ چھِ کَران یُس ژاپان چھِ تَمہِ سۭتۍ چھُ گژھان ڈِفکَلٹی یعنی کہِ پرٛابلِم گژھان تَمہِ سۭتۍ تہٕ یِم چھِ اَتھ کیٚنٛہہ یعنی کہِ سِمٹَمٕز تہٕ اَمہِ پَتہٕ وَنو أسۍ شاٹَس منٛز ٹرٛیٖٹمٮ۪نٛٹ چھےٚ کیٛاہ اَتھ أسۍ کِتھ کٔنۍ ہٮ۪کو اَمہِ أسۍ رِفلٮ۪کٹ نِش بٔچِتھ چھُ اَسہِ گۄڈنٮ۪تھٕے چھُ اَسہِ پنٛنِس لایف سٹایلہِ منٛز چینٛج کَرُن یعنی کہِ اَتھ چھُ پَنُن یہِ اگر اَسہِ ویٹ زیادٕ چھُ اَتھ چھُ ویٹ لوٗز کَرُن یعنی کہِ اَسہِ چھُ اٮ۪کزَرسایز کَرُن رِگیوٗلَرلی بیٚیہِ چھُ اَسہِ پنٛنِس ڈایٹَس پٮ۪ٹھ کَنٹرٛول تھاوُن مین چیٖز ڈایٹ کَنٹرٛول گوٚو اَتھ یہِ تۄہہِ مطلب اگر کٲنٛسہِ یِم یہِ پرٛابلِم چھِ گژھان ایسِڈ رِفلٮ۪کٕس یہِ ژۄکنٕچ پرٛابلِم یا ڈاکَر پرٛابلِم زیادٕ تٔمِس چھُ گۄڈنٮ۪تھٕے یِم مےٚ فُڈ وَنۍ تِم چھِ تٔمِس بنٛد کَرٕنۍ یعنی کہِ تٔمِس چھُ ایسِڈِک مطلب ژۄکٮ۪ر چیٖز چھُنہٕ تٔمِس کٕہٕنۍ کھیوٚن یا یَتھ ژامَن چھِ تَتھ منٛز یِوان گَنٛڈٕ چھُ تَتھ منٛز یِوان تَتھ منٛز چھُ یِوان ہاے فیٹ یَتھ منٛز زیادٕ فیٹ آسہِ سُہ چھُنہٕ تٔمِس کھیوٚن کِہیٖنۍ تہٕ بیٚیہِ چھُ تٔمِس یُس یہِ نِنٛدٕر چھُ سۄ چھِ کَرٕنۍ اَصٕل پٲٹھۍ کَمپٕلیٖٹ نِنٛدٕر چھِ تٔمِس کَرٕنۍ سموکِنٛگ چھِ تٔمِس کَم کَرٕنۍ واریاہ زیادٕ تہٕ باقٕے چیٖز تہِ چھِ اَتھ پٮ۪ٹھ یِوان تہٕ بیٛاکھ چیٖز کیٛاہ چھُ کَرُن أمِس چھُ یعنی کہِ رَن کَرٕنۍ رَنِنٛگ منٛز مےٚ ووٚن گۄڈنٮ۪تھٕے اٮ۪کزَرسایزِ منٛز چھُ بِہُن أمِس رَنِنٛگ منٛز چھُ أمِس بِہُن تہٕ گوٚو یہِ اَکھ چیٖز بیٚیہِ چھُ اگر أمِس کٲنٛسہِ چھُ گژھان راتھ کیُتھ زیادٕ مطلب یُس یہِ مطلب ایسِڈ رِفلٮ۪کٕس کٲنٛسہِ چھُ تٔمِس راتھ کیُتھ باسان ژۄکَن گژھان راتھ کیُتھ گژھان زیادٕ گژھان تہٕ تَمہِ ساتہٕ کیٛاہ چھُ تٔمِس کَرُن تٔمِس چھُ تِمَن شۄنٛگنَس منٛز تھوڑا مطلب پُزِشَن کَرٕنۍ چینٛج پُزِشَن کیٛاہ چھِ کَرٕنۍ چینٛج
پُزِشَن اگر سُہ سٹریٹ چھُ شۄنٛگان یِتھ کٔنۍ تٔکِس پٮ۪ٹھ تٔمِس تھوڑا سُہ اِویلویٹِڈ تھاوُن یِتھ کٔنۍ چھُ پَہَم تٔمِس شۄنٛگُن یعنی کہِ کَل تھاوُن گژھِ روزُن تھوڑا یِتھ کٔنۍ پَہَم تٔمِس گژھِ نہٕ یہِ پرٛابلِم کِہیٖنۍ تہٕ باقٕے اگر نہٕ اَمہِ سۭتۍ تہِ پَتہٕ فرق آیہِ اَمہِ پَتہٕ چھِ یِوان اَتھ مطلب میڈِسَن تہِ مطلب گیسٹرو یِم ٹیبلِٹ چھِ یِوان اٮ۪نٹی ایسِڈ چھِ یِوان یا پرٛوٹان پَمپ اِنہیبِٹٲرٕس چھِ یِوان تِمو منٛز چھِ واریاہ یِوان تِمو منٛز چھُ پٮ۪نٹاپرٛازول یِوان ریبیپرٛازول یِوان یا اومپرٛازول چھِ یِوان لینزوپرٛازول چھِ یِوان باقٕے تہِ چھِ یِوان یا سِرپَس منٛز تہِ چھِ یِوان واریاہ یعنی کہِ اٮ۪نٹی ایسِڈ اٮ۪نٹی گیس یہِ چھُ یِوان سِرپا منٛز تہِ اگر نہٕ سُہ مطلب أمِس مطلب یِتھ کٔنۍ گَرولی پٲٹھۍ مطلب پَنٕنۍ سٮ۪لٕف ٹرٛیٖٹمٮ۪نٛٹ گٔے تَمہِ پَتہٕ چھُ پَتہٕ یہِ دَوہٕچ ٹرٛیٖٹمٮ۪نٛٹ کَرٕنۍ تہٕ یہِ ٲس کیٚنٛہہ ووٚنمو مےٚ تۄہہِ شاٹَس منٛز نَتہٕ چھِ یہِ واریاہ لانٛگ ٹاپِک یہِ بَڑِ ہا یہِ ٹاپِک اگر بہٕ تۄہہِ یہِ مطلب لانٛگَس منٛز یہِ وَنہو تہٕ یہِ اوس اِسِڈ رِفلٮ۪کٕس چھُ کیٛاہ اگر یہِ تُہۍ أزیُک ویٖڈیو سون پَسنٛد آسیو آمُت تیٚلہِ کٔرِو چَنَلٕے ضروٗر سَبسکرٛایب بیٚیہِ کٔرِو ویٖڈیو ضروٗر تہٕ ضروٗر شِیَر اَسَلامُ علیکُم